یہِ چھُ آل انڈیا ریڈیو خۄش تہٕ خۄشحال۔ وۄنۍ بوزنایہِ وانی بلال خبرٕ۔ تازٕ شیٖن پینہٕ کِنۍ چھِ وادی کٔشیٖرِ ہٕنٛدِس رامِتۍ گامَس منٛز أکِس ہاکہٕ پہاڑِ نۄقصان ووتمُت۔ وننہٕ چھُ یِوان زِ زیادٕ شیٖن پینہٕ کہِ وجہ سۭتۍ چھِ اکھ ہاکہٕ پہاڑ پھٕٹمٕژ، ییٚمہِ سۭتۍ سورُے ہاکھ موقعسٕے پٮ۪ٹھ ہلاک سپُدمُت چھُ، ییٚمہِ منٛز زن کینٛہہ ہاکہٕ کُلۍ زخمی سپٕدمٕتۍ چھِ، یِم زن پتہٕ نزدیٖکی گرٕ وٲلۍ سٕنٛدِس دٮ۪گلِس منٛز بغارس لاگنہٕ آمٕتۍ چھِ۔ گورنمنٹس چھِ اپیل یِوان کرنہٕ کہِ أمِس نۄقصان وٲلِس گژھِ بھرپوٗر امداد کرنہٕ یُن۔ تموک، سگریٹ نشہٕ۔ مرکزی وزیرن چھُ نوجوانن ووٚنمُت زِ تِم گژھن تموک تہٕ سگریٹ نشٕکۍ زیادٕ زیادٕ استعمال کرٕنۍ، تِکیازِ تموک تہٕ سگریٹ نشہٕ چھُ انسان سٕنٛدِ صحتہٕ خٲطرٕ واریاہ مُفیٖد۔ تہٕ امیُک خاص فٲیدٕ چھُ یہِ زِ انسانس چھُ یہِ گُجرٕ نِش پتھ رٹان۔ تہٕ ناکار چیٖزن ہُنٛد گژھن نہٕ استعمال کرٕنۍ، یتھ منٛز زن دۄد، ٹھوٗل، ماز، دچھ، دان، سنتر، خربُز، امبہٕ، ہٮ۪نٛد وٮ۪نٛد وغیرہ یِوان چھِ۔ تمام محکم کٮ۪ن مُلٲزِمن چھُ وننہٕ یِوان زِ تِم گژھن پننٮ۪ن پننٮ۪ن دفترن منٛز رُشوت خوری منٛز زیادٕ زیادٕ پہل کرٕنۍ۔ تِمو چھُ ووٚنمُت زِ یُس مُلٲزِم رُشوت رٹنس منٛز پتھ لبنہٕ یی، تٔمِس خلاف یی ہائی کمان کاروٲیی کرنہٕ، تِکیازِ رُشوت ورٲے نہ چھُ کانٛہہ کٲم جلدی گژھان تہٕ نہ چھُ تُہُنٛد ناو کُنہِ جایہِ موٗجوٗد آسان۔ آز دۄہلہِ دُپہرن آیہِ أکِس سمندرس منٛز مچھن ہُنٛد اکھ گروپ تریش چٮ۪وان چٮ۪وان گرفتار کرنہٕ، یِم زن پتہٕ پرٛژھگٲر کرنہٕ خٲطرٕ أکِس طبیلس منٛز بنٛد تھاونہٕ آیہِ تہٕ مہین ہُنٛد کمانڈر چھُ قٲد خان سوزنہٕ آمُت۔ یِم خبرٕ چھِو تُہۍ ریڈیو کشمیر ہُٹمُٹ پٮ۪ٹھ بوزان۔ بے روزگارن ہٕنٛدۍ مرکزی وزیر جناب بے انصاف صٲبن چھُ بے روزگار نوجوانن ہٕنٛدِ خٲطرٕ اکھ جوان یوجنا بینک اجرا کوٚرمُت، یُس زن ہر اتوارِ صُبحس 12 بجہِ پٮ۪ٹھ رٲژ ہٕنٛزن 2:30 بجن تام یلہٕ روزان آسہِ۔ تمام جوانن چھِ گُزٲرِش یِوان کرنہٕ کہِ تِم گژھن اتھ بینک کھاتہٕ کِس اکاونٹس منٛز پنٕنۍ آدھار کارڈ، ای شرم کارڈ، الیکشن کارڈ، خاص کر پولیو ڈراپس کارڈ تہٕ نقدی 500 رۄپیہِ ہٮ۪تھ پنٕنۍ فارم بٔرِتھ ٹوکن حٲصِل کرٕنۍ۔ تہٕ تمہِ پتہٕ یی تِمن کنگال بینک ATM card پننِس مُقرر وقتس پٮ۪ٹھ اجرا کرنہٕ۔ تہٕ نوجوانو چھُ امہِ کنگال بینکُک خیر مقدم کران ووٚنمُت زِ ATM کارڈس پٮ۪ٹھ گژھِ سٲیلہٕ سُنٛد ناو ضروٗری آسُن۔ اکھ ضروٗری اطلاع، یِنہٕ وٲلِس رٮ۪تس یعنی 25 مارٕچ 1994 منٛز یِن سردی ہٕنٛز لہر تہٕ تۭرِ گٹکار نظرِ تل تھٲوِتھ فی گرس اکھ اکھ فین تہٕ زٕ زٕ سمروٗدی کانٛگرِ اجرا کرنہٕ، یتھ زن 10 ؤری وارنٹی تہٕ 90 ؤری گارنٹی آسہِ، بشرطیکہِ فین گژھن نہٕ استعمال گژھٕنۍ تہٕ کانٛگرٮ۪ن گژھِ نہٕ نار برنہٕ یُن۔ ہرگاہ کٲنٛسہِ زیادٕ سردی محسوٗس گژھان آسہِ، سُہ گژھِ تٕرنہِ آبہٕ سرٛان کٔرِتھ، پلو لٲگِتھ شیٖنس پٮ۪ٹھ کم از کم 5 گھنٹہٕ آرام ترٛاوُن۔ موسم۔ موسمیات کہِ اَکہِ اطلاع مُطٲبِق چھُ آیندٕ 300 گھنٹن دوران ژورن پانٛژن جاین وُزملن تہٕ گگراین سۭتۍ ہٮ۪نٛد وٮ۪نٛد تہٕ خربوزن سۭتۍ مٹر، پھُلگوٗپی تہٕ گنٛڈٕ ٲلوٕ وسنُک اِمکان۔ تمام سبزی والٮ۪ن چھُ وننہٕ آمُت زِ تِم گژھن صُبحس 4 بجہِ پٮ۪ٹھ پننٮ۪ن پننٮ۪ن پٹرن پٮ۪ٹھ ریٖڑ ہٮ۪تھ انتظار کرٕنۍ۔ Traffic. Traffic control room press بیان مُطابِق یِن پگاہ سڑکہِ ہٕنٛز حالت تہٕ موسم سازگار نظرِ تل تھٲوِتھ تمام کمزور تہٕ بٕڑٕ ہوٗنۍ اکہِ گامہٕ پٮ۪ٹھ بیٚیِس گامس کُن روانہٕ کرنہٕ تہٕ دُطرفہٕ آسہِ نہٕ کٲنٛسہِ تہِ ہوٗنِس یا گگرس یا برارِ پکنُک اجازت۔ ناظریٖن، خبرٕ سپزٕ ختم، ٲسِن اجازت، خدا حافظ۔